توے ووٚن أمۍ شٲعرن، یہ سرِ بازار تیرے زلفوں کی نمائش، اے دخترِ مسلم تجھے زیبا نہیں ہے۔ ژےٚ تُلُتھ پننِس کلس سکارُف تھوٚد، دٔج تھوٚد، ژےٚ ترٛووُتھ پنُن مس یَلہٕ میٲنۍ کوٗرِ۔ تُہنٛدِ خٲطرٕ، میانہِ خٲطرٕ اوس نہٕ یہِ شایان تہٕ زیبا۔ یہِ اوس نہٕ چانہِ تہٕ میانہِ خٲطرٕ شوٗب، یہِ اوس نہٕ چانہِ تہٕ میانہِ خٲطرٕ رٕژر تہٕ خیر۔ ژٕ چھکھ دپان، تجھے مغرب نے دی ہے ایسی آزادی کہ ظاہر میں تو آزادی ہے مگر باطن میں گرفتاری۔ ژٕ چھکھ دپان، شاید چھِ یہِ مےٚ آزٲدی، یہِ چھے نہٕ آزٲدی۔ امہِ سۭتۍ کٔرٕکھ ڈِویلیو، امہِ سۭتۍ کٔرہکھ ژٕ کایناتس منٛز بے قدر میٲنۍ کوٗرِ۔ اکھ زمانہ اوس، ییٚلہِ گوٚبرٕ مٲلِس پاد ٲسۍ پھلان، کورِ مٲلِس تہٕ کورِ ماجہِ زارٕ پارٕ کران کران، یہِ کوٗر دِنہٕ مےٚ۔ أمِس ٲس چپٕنۍ ژھٮ۪نان، بوٗٹھ ژھٮ۪نان، تیوٗت اوس کورٮ۪ن ویلیو۔ دپان ٲسٕس، یہِ کوٗر بناون بہٕ پنٕنۍ نۄش، پنٕنۍ کوٗر، پنُن جگر۔ مگر ہاے افسوس، از ووت کورٮ۪ن ہُنٛد تعداد ساسن منٛز، یِمن عمر چھِ 40، 35، مگر نِنہٕ خٲطرٕ نہٕ کانٛہہ تیارٕے۔ واجہ، أمۍ کوٚر پنُن پان پانے بے قدر۔ أمۍ ترٛوو سُہ چیٖز، أمۍ ترٛوو سُہ لباس، أمۍ ترٛوو سُہ پردٕ، أمۍ ترٛٲے تِم آداب، أمۍ ترٛٲے تِم اصوٗل، أمۍ ترٛٲے تِم قواعد و ضوابط، یِم أمِس عٲیِد کریاے ربن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس باسیو، شاید چھَس بہٕ تیٚلہِ ویلیبل، شاید چھَس بہٕ تیٚلہِ آنریبل، شاید چھَس بہٕ تیٚلہِ ریسپیکٹیبل، شاید چھُ مےٚ تیٚلہِ سوشل سٹیٹس، شاید چھَس تیٚلہِ بہٕ کامیاب کامران، ییٚلہِ بہٕ مردس سۭتۍ پھیٚکِس سۭتۍ پھیوٚک رلاو، شولڈر ٹُو شولڈر۔ اتھ چھِ ونان آزادی نسواں۔ ہے خواتیٖنن دِیِو برابر آزٲدی۔ یہِ ہسا رلایہِ مردس سۭتۍ پھیٚکِس سۭتۍ پھیوٚک۔ مرد تہِ بیہہِ ٹیبلس پٮ۪ٹھ، یہِ تہِ بیہہِ أکِس ٹیبلس پٮ۪ٹھ۔ یہِ تہِ کرِ ایز کلرک کٲم، یہِ تہِ کرِ ایز PA کٲم، یہِ تہِ کرِ ایز SO کٲم، یہِ تہِ کرِ ایز پروفیشن کٲم، أمِس دِیِو اجازت۔ مگر یہِ اوس نہٕ أمۍ سٕنٛدِ خٲطرٕ ٹھیٖک کینٛہہ۔ اتھ کیٛاہ آو وننہٕ؟ یُتھ نہٕ تُہۍ پننٮ۪ن کھۄرن لٲگِو سُہ چیٖز، وتہِ پکان پکان گژھِ آواز۔ غٲر ہسا وٕچھن تۄہہِ کُن، تۄہہِ دِژوٕ غٲرس پننِس پانس کُن دعوت۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، گوٚبرۍ میٲنۍ، پرن پانہٕ کھولن مسلم کتاب اللباس والزینہ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، صنفان من اہل النار لم ارہما۔ زٕ طبقہٕ آیہِ مےٚ جہنمی ہاونہٕ، یِم نہٕ مےٚ وُنیُک تام ٲسۍ وٕچھمٕتۍ۔ پیغمبرس چھُ یِوان ہاونہٕ اُمتُک حال۔ أمِس چھُنہ اُمتس رہبری کرٕنۍ، وٕچھ حظ یِم کیٛاہ چھِ کران، وٕچھ حظ یِم کیٛاہ چھِ کران۔ وۄنۍ کٔمِس چھُ یہِ حال یِوان ہاونہٕ؟ پیغمبر صلی اللہ علیہ وسلم۔ تِم فرماوان، مےٚ وٕچھ زٕ طبقہٕ۔ کٔژ طبقہٕ؟ یِم نہٕ مےٚ وُنیُک تام ٲسۍ وٕچھمٕتۍ۔ اکھ وٕچھ مےٚ مردن ہُنٛد طبقہٕ، مردن ہُنٛد۔ تِمن گوٚو لٔٹِس ہیوٗ کمچہِ اتھس کٮ۪ٹھ، یضربون بها الناس۔ امہِ کمچہِ سۭتۍ لوٗکن مار پیٖٹ کران، لوٗکن زیادتی کران، لوٗکن سۭتۍ پنُن پان زیادتی اندر پیش کران۔ یِم گٔے مرد۔ یِمن گٲو لٔٹِس ہیوٗ کمچہِ اتھس کٮ۪تھ، پتہٕ لُکن لایان ہنگہٕ منگہٕ، ظُلم کران، زیادتی کران۔ یِم کم گٔے؟ مرد۔ مگر مےٚ وٕچھ، ونساء کاسیات عاریات مائلات ممیلات۔ مےٚ آیہِ مستورات تہِ ہاونہٕ۔ یہِ پران واز رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کم آیہِ ہاونہٕ؟ ونساء کاسیات عاریات مائلات ممیلات۔ مستوراتن ہُنٛد اکھ تعداد آو مےٚ ہاونہٕ، بظٲہِر پلو لٲگِتھ، مگر پلو لٲگِتھ تہِ برہنہ۔ ٹرانسپیرنٹ چھِنہ حظ؟ تۄہہِ چھا کتھ فِکرِ تران؟ تُہۍ ما چھِو لاگان تِم؟ نہ لٲگۍزیو زانٛہہ، نہ دیٖزیو پننٮ۪ن رشتہٕ دارن لاگنہٕ۔ پلو لٲگِتھ تہِ برہنا، پلو لٲگِتھ تہِ پلوو بغٲر۔ مےٚ چھُنہٕ زیادٕ سمجھاوٕنۍ کینٛہہ۔ نٔرۍ کوٚت وٲتۍ؟ پھیٚکِس تام وٲتۍ نا؟ لبہِ چوک کوٚت کھٔتۍ؟ تۄہہِ چھو پانس نال کوٚت ووت؟ ہو، یہِ چھِ یِم کینٛہہ۔ ہو کہِ اکھ موج۔ یِمن پرٛژھِو، دٔپِکھ، تُہۍ چھِوا زندگی منٛز سٕژس نِش زانٛہہ گٔمژٕ؟ یِمن اوس اندازس پٮ۪ٹھ سُوان سٕژ۔ أسۍ ٲسۍ پلو انان برونٛٹھ، میون ابا، میون ٹوٹھ، سُہ اوس انان میانہِ ماجہِ، میانٮ۪ن ہمشیرن، یہِ سُہ انہِ ہا تہِ ٲسۍ قبوٗل کران برونٛٹھ۔ از چھِ پانے گژھان پانس پلو اننہٕ خٲطرٕ۔ گژھان چھا؟ پانے گژھان سٕژس نِش۔ سُہ چھُ مینان، میجرمنٹ تُلان۔ یہِ چھا جٲیز؟ اگر لیڈی آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ اجازت۔ تُہُنٛد گژھِ پلو سُوناوُن کٔمِس نِش؟ لیڈی ٹیلر یۄس آسہِ۔ مردس نِش گژھِ نہٕ گژھُن۔ ییٚتہِ نہٕ کانٛہہ وَنہِ، یہِ چھُ پۄپھتُر بوے، پۄپھتُر بوے چھُ غٲر محرم۔ پیٚتُر بوے ٲسۍتن، ماستُر بوے ٲسۍتن، پۄپھتُر بوے ٲسۍتن، مامتُر بوے ٲسۍتن، ہمساے لڑکہٕ ٲسۍتن، بٲے سُنٛد دوس ٲسۍتن، خاندار سُنٛد دوس ٲسۍتن، اجازت چھا؟ غٲر محرم۔ کیٛاہ چھُ؟ غٲر محرم۔ أمِس چھُنہٕ اجازت کینٛہہ۔ أنِکھ ہسا پلو۔ دوٚپٮ۪س، ہے، یہِ سوٗزِ نَیہِ طرزٕ۔ یِتھ پٲٹھۍ ممبیہِ چھِ آسان پلو، یِتھ پٲٹھۍ ممبیہِ چھِ آسان پلو، تِتھَے پٲٹھۍ چھِ کرٛۄنٛگسہِ آسان، ویٖرِ آسان، مٹنہٕ آسان، چھِنہ آسان؟ تیٚلہِ ٲسۍ برونٛٹھ لاگان، اندازس پٮ۪ٹھ اوس سٕژ بویا سُوان، سُہ اوس آسان کھوٚل۔ تتھ منٛز اوس نہٕ انسانس تان پھٔٹِتھ نیران۔ یہِ چھُ مردس تہِ ناجٲیز، سُہ تہِ گژھِ نہٕ تنگ پلو لاگٕنۍ، نہ گژھِ زٔنۍ لاگٕنۍ۔ فرمووُکھ، تنگ پلو لاگُن چھُنہٕ تُہنٛدِ خٲطرٕ پرمِٹِڈ کینٛہہ، اجازت کینٛہہ۔ تُہۍ گٔژھِو لاگٕنۍ کھٔلۍ پلو، تُہۍ گٔژھِو نہٕ تنگ پلو لاگٕنۍ، چھُو ناجٲیز۔ فرمووُکھ، یِم آسن لباس لٲگِتھ، مگر لباس بغٲرٕے۔ اللہ اکبر۔ گٔے اکھ پیشن گویی۔ دوٚیِم، یِم آسن مٲیِل کران پانس کُن لُکن، تمہِ انداز آسن گرِ نیران۔ تۄہہِ ما چھو زیادٕ وننٕچ ضروٗرت؟ تمہِ انداز آسن گرِ نیران، پنُن پان آسن تِتھ پٲٹھۍ کران پیش، زورٕ آسن لُکن پانس کُن توجہ مبذول کران۔ مےٚ کُن وٕچھِو، مےٚ کٔرِو اتھ معاملس اندر تُہۍ نظر۔ بعض اوقاتن اندر آسن تِژھ حالت بناوان، أمِس کُن آسن مٲیِل گژھان لُکھ۔ پتہٕ آسن انان مس پنُن۔ کیٛاہ آسن انان؟ برونٛٹھِم مس، لرِ مس، پتہٕ آسٮ۪س ییٚتھس بناوان سٹال، ییٚتھس۔ یِتھ پٲٹھۍ اوٗنٹس چھُنہ پھیوٚک آسان، تِتھے پٲٹھۍ آسنس بناوان۔ یہِ چھِ ٲخر زمانٕچ پیشن گویی۔ آز چھِ اکثر کورِ یی کران، کران چھا؟ فرمووُکھ، مگر یِژھ کوٗر، یِژھ ہمشیر، سۄ تھٲیِن یاد، جنتس اژنٕچ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیَس نہٕ پروردگار۔ جنتُک مُشُک تہِ دِیَس نہٕ ذاتِ ذوالجلال حضرت اللہ۔